السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، أزیُک یہِ ویٖڈیو چھُنہٕ کانٛہہ کامیڈی ویٖڈیو کینٛہہ۔ تۄہہِ آسِوٕ پتہ، کینٛہہ دۄہ برونٛٹھ گوٚو وٲڈوَنَس منٛز اکھ اِنسِڈنٹ، یَتھ منٛز زَن 70 مکان دٔدۍ تہٕ 60 گُپن جایہِ تہِ دَجہِ، گُپن طبیل یَتھ زَن أسۍ وَنان چھِ، تِم تہِ دٔدۍ۔ تہٕ تۄہہِ آسِوٕ بوٗزمُت اَتھ مُتعلِق واریاہ، تَتہِ روٗد نہٕ کِہیٖنۍ۔ اَسہِ کیٛاہ چھُ وٕنکیٚن وۄنۍ گُزٲرِش؟ سون یہِ ویٖڈیو بَناونُک مطلب چھُ یُتُے کہِ ڈونیشن چھُ وٕنکیٚن گژھان ہر کُنہِ گامہٕ پٮ۪ٹھ تہٕ ہر کُنہِ جگہ پٮ۪ٹھ۔ تِمن سَمیو تہِ ڈونیشن، یا اگر أسۍ وٕنکیٚن کُل کٔشیٖرِ ہٕنٛز کَتھ کَرو، واریاہو جگہو پٮ۪ٹھ گوٚو ڈونیشن۔ یِمن جگہن پٮ۪ٹھ نہٕ وٕنہِ ڈونیشن گوٚو کینٛہہ، تِمن چھِ سانہِ طرفہٕ رِکویسٹ، پننِس پننِس گامس منٛز سۄمبرٲیِو یہِ تۄہہِ سَموٕ، یِتھ پٲٹھۍ تۄہہِ سَموٕ۔ کیٛازِ؟ بِلکُل، پَلو پۄشاک، آ۔ کمل، بستر، کیٛازِ تِمن گوٚو سورُے خاک، یَتھ وَنان چھِ خاکس سۭتۍ رَلے تِم۔ اگر وۄنۍ تُہۍ بستر، پَلو، کینٛہہ تہِ گژھِ ایویلیبل، سُہ کٔرِو تُہۍ گاڑٮ۪ن منٛز جمع، سُہ نِیِو تُہۍ پانَے تور، بیٚیِس تام چھُنہٕ تھاوُن کینٛہہ۔ یِتھ کٔنۍ اَسہِ زَن اوقاف کمیٹی ییٚتہِ کوٚر مشورٕ کہِ زٕ ژور ٹرٛکہٕ گٔے جمع اورٕ یورٕ، توٚمُل یا گاسہٕ تہِ کینٛہہ تہِ آسہِ، کیٛازِ تِمَن چھُ وۄنۍ بِچارَن گُپَن وُپَن، تِم چھِ تھاوان یِمَن 6 رٮ۪تَن خٲطرٕ جمع کٔرِتھ، ہُمَن رٮ۪تہٕ کٲلِس چھِ تِم کَران کٲم، 6 رٮ۪تَن خٲطرٕ چھِ تِم تھاوان جمع کٔرِتھ۔ وۄنۍ یہِ تِمو جمع اوس کوٚرمُت، سُہ دوٚد سورُے۔ وۄنۍ چھِ تُہٕنٛز کٲم یِژٕے، اگر کینٛہہ جمع گژھِ، سُہ واتنٲیِو توٚت تامَتھ۔ البتہٕ اگر نہٕ وۄنۍ کِہیٖنۍ تہِ ہیٚکِو تُہۍ کٔرِتھ، تُہۍ ہیٚکِو یہِ ویٖڈیو شِیر کٔرِتھ پننٮ۪ن دوستن ژورن یا کُنہِ تہِ وٹس ایپس پٮ۪ٹھ، فیس بُکس پٮ۪ٹھ۔ ذٔریعہٕ ما ہیٚکہِ کانٛہہ کَرِ ڈونیشن تُہنٛدِ ذٔریعہٕ، تُہۍ تہِ واتنو پَنٕنۍ ثواب۔ بِلکُل۔ تہٕ بیٚیہِ چھِ اَتھ سۭتۍ سۭتۍ سٲنۍ یہِ رِکویسٹ گورمٮ۪نٛٹَس کہِ پٔتمہِ لَٹہِ تہِ، یہِ چھُ دوٚیہِ لَٹہِ وٕنِس تامَتھ گوٚمُت، اَمہِ برونٛٹھ چھُ اَکہِ لَٹہِ دوٚدمُت تَتہِ اَکھ گام، بیٛاکھ گام تہِ اَکہِ لَٹہِ دوٚدمُت، کہِ تَتہِ تَمہِ دۄہ تہِ چھُ یی گوٚمُت کہِ گٔمٕژ چھِ ڈونیشن، دیُت تَتہِ لُکو، کوٚرُکھ بیٚیہِ سُہ گام کھڑا۔ مگر کَتھ چھِ یہِ کہِ یُس اَکہِ لَٹہِ چیٖز گوٚو، سُہ گژھِ نہٕ دُبارٕ دیُن گژھنہٕ کینٛہہ۔ تہٕ اَتھ مُتعلِق وَنو أسۍ، اگر اَسہِ اَتہِ گۄڈٕنِچ لَٹہِ نار چھُنہٕ ہیوٚتمُت، تہٕ تَمی دۄہ پَزِ ہے سرکارَس اَتہِ فایر سٔروِس سٹیشن تھاوُن۔ بِلکُل۔ تۄہہِ تَرِوٕ پانَے فِکرِ، 60 کِلوٗمیٖٹر چھِ اَسہِ ییٚتہِ پٮ۪ٹھ توٚت تامَتھ ڈِسٹَنٕس۔ سانہِ علاقٕچ یۄس زَن گٲڑۍ چھِ درٛامٕژ، سۄ چھِ درٛامٕژ فایر سٔروِس گٲڑۍ، سۄ چھِ درٛامٕژ صُبحَس 2 بَجے ییٚتہِ، تہٕ سۄ چھِ وٲژمٕژ 5 بَجے توٚت۔ تۄہہِ تَرِوٕ پانَے فِکرِ، تیُتھ کال اوس سورُے دوٚدمُت۔ اَہَن۔ اس لیے سرکارَس چھِ یہِ گُزٲرِش، تَتہِ چھِ کینٛہہ فیسلٹی ضروٗرت، تِم کَرو أسۍ یَتھ ویٖڈیوَس منٛز مٮ۪نشَن، بِلکُل۔ تہٕ تِمَن پٮ۪ٹھ دِیَن خاص کر دھیان۔ گۄڈٕنیُک اَکھ چھُ ہسپتال، ہسپتال چھُنہٕ تَتہِ فیسلٹی کانٛہہ۔ بِلکُل۔ نمبر 2، نیٹ ؤرٕک، تُہۍ ہیٚکِو پانہٕ تہِ کوٗشِش کٔرِتھ، تورٕ چھُنہٕ کٲنٛسہِ نہ فونٕے گژھنٕے تہٕ نہ چھُ یِونٕے، تَتہِ چھُنہٕ تَران فِکرِ یہِ کُس زمانہٕ چھُ یِمَن چَلان۔ تہٕ نمبر 3 چھِ تِمَن یِہوٚے پرٛابلِم، اگر یہِ فایر سٔروِس سٹیشن تِمَن گامَس منٛز آسہِ ہے یا تَتہِ کُنہِ تہِ جایہِ آسہِ ہے، تہٕ ییٖژاہ پرٛابلِم گژھِ ہے نہٕ کِہیٖنۍ۔ اگر وۄنۍ یہِ آز گٔے یہِ پرٛابلِم، سٲنۍ چھِ سرکارَس گُزٲرِش کہِ یِم زَن مین فیسلٹی چھِ، تَتہِ کٔرۍتو تِم بحال۔ تہٕ نیٹ ؤرٕک چھُ، یا تِم چھِ یَپٲرۍ یَژھان ٹنل چھِ اَسہِ، اگر اَسہِ ٹنل گژھِ، تِہُنٛد سُہ روڈ گژھِ ہے کٹ۔ تُہۍ ؤنِو پانَے، یُس یَپٲرۍ 58 کِلوٗمیٖٹر، 60 کِلوٗمیٖٹر، 60 کِلوٗمیٖٹر روڈ چھِ یِوان، اگر یَپٲرۍ ٹنل گژھِ ہا، تِمَن اوس ٹوٹل 9 کِلوٗمیٖٹر۔ وٕچھِو حظ، 6 رٮ۪تَن چھِ تِم بِلکُل گژھان کٔشیٖرِ نِش کٹ، جیٚمہِ نِش کٹ، پرٛٮ۪تھ کُنہِ نِش کٹ۔ اگر تِمن ٹنل گژھِ ہا، کٹ گژھن نہٕ تِم اَسہِ نِش، کم سے کم اگر بٮ۪مار دٲری ٲس، کینٛہہ ٲس، وٕچھِو، اگر تِمن معموٗلی پیشنٹ چھُ آسان کینٛہہ، سُہ چھُ پٮ۪وان کٔشیٖرِ واتناوُن۔ تَتیُک ہسپتال اگر تُہۍ وٕچھِو کہِ ییٚتِکۍ چھِ گُپن طبیل تَمہِ کھۄتہٕ بہتر۔ تَتہِ چھُ ہسپتال، اگر تَتھ چھُ گۄڈٕ رَز ترٛٲوِتھ بٮ۪مار کھالُن چھۄمبَس ہیوٚر تہٕ اَدٕ چھُ تٔمِس ہٮ۪رٕ کَنہِ علاج کَرُن۔ سِمپلی لاسٹَس وَنو أسۍ یی، اگر تِمن سانٮ۪ن مُسلمان باین سختی چھِ یا تِمن اوس رب الکریٖم سٕنٛدِ طرفہٕ آزمٲیِش، اَسہِ چھِ یَتھ آزمٲیشہِ منٛز تِمن سۭتۍ روزُن۔ تہٕ سِمپلی وۄنۍ أسۍ تۄہہِ سِمپل سٹیپ، یا چھُ ڈونیشن کرُن، أسۍ کرو کٲم، أسۍ کرو یَتھ اکاؤنٹ نمبر تہِ مٮ۪نشن، تَلہٕ کَنہِ آسہِ ڈِسکرپشنس منٛز تہِ اکاؤنٹ نمبر، تُہۍ ہیٚکِو تَتھ پٮ۪ٹھ تہِ تِمن پونٛسہٕ سوٗزِتھ۔ بیٚیہِ ہیٚکِو تُہۍ گامہٕ پتہٕ گامہٕ ڈونیشن سۄمبرٲیِتھ۔ نمبر 3، گورمٮ۪نٹَس یۄس اَسہِ اپیٖل کٔر، تَتھ پٮ۪ٹھ دِیَن خاص کر دھیان۔ تہٕ یُس نہٕ وۄنۍ کِہیٖنۍ ہیٚکہِ کٔرِتھ، سُہ کَرِ یہِ ویٖڈیو شِیر، تاکہِ تِمن واتہِ ییٚمہِ سانہِ ویٖڈیو سۭتۍ کانٛہہ ہیلپ۔ بِلکُل۔ باقٕے دِیِو اِجازت، اِنشاءاللہ سَمکھو بیٚیِس کُنہِ کامیڈی ویٖڈیوَس پٮ۪ٹھ۔ اللہ حافظ۔